ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھِ کہِ اللہ تعالیٰ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ ٲسِو تُہۍ وارٕ کارٕ۔ اللہ تعالیٰ تھٲوِنو سلامت۔ بچو، شیٚمہِ جمٲژ سٕنٛدِ کِتابہِ ہٕنٛدِ، کٲشرِ کِتابہِ ہُنٛد سبق چھِ أسۍ پران شال، یعنی کٲشُر شال، یُس وَلان ٲسۍ، یُس ووننہٕ اوس یِوان، تیار اوس یِوان کرنہٕ، یَتھ تیار کرنَس منٛز واریاہ کٲرۍ گر ٲسۍ لگان۔ کۭژاہ حکمت عملی ٲس، کۭتیٛاہ گاٹٕلۍ ٲسۍ، کۭتیٛاہ سونٛچ سمجھن وٲلۍ ٲسۍ، کۭتیٛاہ اکھ أکۍ سُنٛد خیال تھاوان اِنسان دوست ٲسۍ یِم سٲنۍ جد و اجداد پٔتِم۔ یِمو یہِ اکھ شال تیار کرنہٕ باپتھ ٲسۍ 8-10 نفر آوٕرۍ گژھان۔ 10 ہُنرمند، 10 کار زانن وول ٲسۍ اتھ سۭتۍ آوٕرۍ روزان تہٕ یِمن 10ن اوس روزگار بنان۔ بہٕ پَرٕ أزیُک سبق۔ پُرزٕ گرس نِش نیٖرِتھ چھُ شال چھاپ ترٛاوَن وٲلِس حوالہٕ کرنہٕ یِوان، یَس نقاش چھِ وَنان۔ ییٚمہِ پتہٕ رفہٕ گر اَتھ پننہِ ہُنرٕ سۭتۍ رَتھ چھُ کھالان۔ یِمو ساروٕے دَلو نیٖرِتھ چھُ شال تَس شخصَس نِش واتان، ییٚمۍ کارخانہٕ چلاونہٕ تہٕ خام مال حٲصِل کرنہٕ خٲطرٕ رقم لوگمُت آسہِ۔ تَس چھِ واپھروش وَنان۔ یعنی ییٚلہِ أسۍ وٕچھان چھِ، شال چھُ گۄڈٕنیتھٕے اکھ چھُ وونان، وونن وول چھُ دِوان پتہٕ أمِس نِش پُرزٕ گر، سُہ چھُ اَتھ کھٕژ وغیرہ تُلان۔ اَمہِ پتہٕ چھُ یہِ شال یِوان چھاپ ترٛاوَن وٲلِس۔ یعنی یُس اَتھ شالَس چھاپ ترٛاوان چھُ، پتہٕ چھُ ٹۄپہٕ یِوان اَمی پٮ۪ٹھ اَتھ کرنہٕ، ٹۄپہٕ کٲم، سٕژنہِ کٲم یِوان کرنہٕ۔ چھاپ ترٛاوان اَتھ، نقاش بناوان اَتھ۔ اَمے نقاشو مُطٲبِق چھِ پتہٕ یِوان اَتھ سٕژنہِ کٲم کرنہٕ۔ أمِس چھِ نقاش وَنان۔ ییٚمہِ پتہٕ رفہٕ گر اَتھ پننہِ ہُنرٕ سۭتۍ رَتھ چھُ کھالان۔ رَتھ مطلب گوٚو، اَتھ چھُ سجاوان۔ یہِ چھُ سجان یہِ شال پتہٕ۔ اَتھ چھِ کٲم یِوان کرنہٕ۔ اَتھ چھِ مُختٔلِف قٕسمہٕ سٕژنہِ سۭتۍ پوش یِوان بناونہٕ، کُلۍ یِوان بناونہٕ، پنہٕ ؤتھٕر یِوان بناونہٕ، بڑٕ خوٗبصوٗرت یِوان بناونہٕ۔ یِمو ساروِیو دَلو، یعنی ساروِیو اَمہِ پتہٕ نیرنہٕ پتہٕ چھُ یِوان واتان بیٚیہِ تَس شخصَس نِش، یُس گۄڈٕنیتھٕے سٹارٹس کارخانہٕ چلاونہٕ خٲطرٕ خام مال تیار، یعنی یُس اَتھ مال لگان چھُ شال بناونس، گۄڈٕنیتھٕے کپُر آسہِ یا سُہ پن آسہِ، یوٚنۍ یَتھ وَنان چھِ، تہٕ سُہ تٔمۍ دیُتمُت آسہِ، چھُ بیٚیہِ تٔسۍ نِش تیار گٔژھِتھ، بیٚیہِ تٔسۍ نِش واتان۔ تَس چھِ واپھروش وَنان۔ تٔمِس چھِ واپھروش وَنان۔ یہِ اوس أزیُک سبق۔ اُمید چھِ پرنَس سۭتۍ سۭتۍ دِیِو لیکھنَس کُن توجہ۔ وَسَلام۔